बिस्मिल्लाहिर्रहमानिर्रहीम अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू बच्चों बस सुमीना मैम गवर्नमेंट बॉयज़ मिडिल स्कूल जचलडारा पे जोन राजवार डिस्ट्रिक्ट कुपवारा आज मैं सेकंड लेक्चर दिन अम चैप्टर नाव इंडस्ट्रीज आज इस टॉपिक परनाउन मे तमुक नाव क्लासिफिकेशन ऑफ इंडस्ट्रीज क्लास 8th सब्जेक्ट जियोग्राफी क्लासिफिकेशन ऑफ इंडस्ट्रीज इंडस्ट्रीज क्लासिफाई करान on the basis of raw materials, size, ownership. यत बच्चों क्लासरूमस मज क्लासिफिकेशन करान अड़न शुरन तगान सपोर्ट्स असल तमन थावान तमन ग्रुप बनावान इथे कन अड़न तगान क्रिकेट असल तमन ग्रुप बनावान इथे कन क्लासिफिकेशन ऑफ इंडस्ट्रीज गसान on the basis of raw materials, size, ownership. Goineth वुचो बच्चों raw material classification of industries on the basis of raw materials. Ach 4 types च आते एक वना agro based industry दुयमिस वना mineral based industry त्रेमिस वना marine based industry चूरमिस वना forest based industry. Raw materials on the basis of raw materials च ोरन हिस्सन मज करान गोनिकु युस एग्रो बेस्ड इंडस्ट्री मज बच्चों इस्तेमाल करान प्लांट्स कुल एनिमल्स अत मज करान प्रोडक्ट इस्तेमाल एज रॉ मटीरियल अत इंडस्ट्री मज निवान प्लांट्स एनिमल्स निवान तम करान रॉ मटीरियल सह करान इस्तेमाल तवे अत पे ना एग्रो बेस्ड इंडस्ट्री क्या कि अत मज एग्रीकल्चर पे ती और निवान प्लांट्स एनिमल्स निवान प्रोडक्ट्स यम नेरान तम निवान और अत एग्रो बेस्ड इंडस्ट्री मज एग्जाम्पल वेजिटेबल ऑयल घर इस्तेमाल करान तेल कॉटन टेक्सटाइल डेयरी प्रोडक्ट्स लेदर इंडस्ट्रीज एग्जाम्पल्स ऑफ एग्रो बेस्ड इंडस्ट्री वन वो दुयम टाइप बच्चों मिनरल बेस्ड इंडस्ट्री मज निवान मिनरल ओर निवान जमीन मज खोदान मिज तथ सेक सह अत इंडस्ट्री मज निवान मिनरल बेस्ड इंडस्ट्री मज अत कड़ान आयरन कड़ान अलमुनियम कड़ान कॉपर कड़ान इस मिनरल बेस्ड इंडस्ट्री यह कड़ान अत आयरन कॉपर अलमुनियम कड़ान पे यह गसा इस्तेमाल रॉ मटीरियल फॉर द मैन्युफैक्चर ऑफ ए नंबर ऑफ प्रोडक्ट यह पे बेकिस इंडस्ट्री मज आयरन कॉपर अलमुनियम सोजान पे बेकिस इंडस्ट्री मज यह गसान इस्तेमाल एज रॉ मटीरियल पे तत बनान मिसाल के तौर पर एरोप्लेन बनान बाकी आयरन चीज बनान स्टील चीज बनान बनान मिनरल बेस्ड मज वुच करान मिनरल ओर एज रॉ मटीरियल अत मज इस्तेमाल त्रेयम टाइप मैरीन मैरीन मतलब गो आबस मज नेर सी ओशन समंदरन मज नेरान प्रोडक्ट्स ती करान एज रॉ मटीरियल एग्जाम्पल साल्ट नून करान समंदरस मज सी फूड कड़ान सी समंदरी गुजा कड़ान फिश ऑयल करान तेल फिशन हुंद कड़ान तम एग्जाम्पल्स मैरीन बेस्ड आबस मज नीर कह चीज तो सह करान एज रॉ मटीरियल करान इस्तेमाल फॉरेस्ट बेस्ड इंडस्ट्री मतलब गो यह जंगलस मज नीर कह चीज सह करान रॉ मटीरियल एज मिसाल के तौर पर वुड पलव वुच पेपर वुच कड़ान वुड कड़ान पे निवान इंडस्ट्री मज तथ वन फॉरेस्ट बेस्ड इंडस्ट्री बिल्डिंग बनावान फर्नीचर बनावान या मेडिसन करान या पेपर कड़ान चीज कड़ान वन वुच बच्चों ऑन द बेसिस ऑफ रॉ मटीरियल 4 टाइप एग्रो बेस्ड इंडस्ट्री मिनरल बेस्ड इंडस्ट्री मैरीन बेस्ड इंडस्ट्री फॉरेस्ट बेस्ड इंडस्ट्री एग्रो बेस्ड मज करान प्लांट तो एनिमल्स करान यूज प्रोडक्ट्स करान यूज एज रॉ मटीरियल मिनरल बेस्ड मज करान मिनरल ओर एज रॉ मटीरियल इस्तेमाल मैरीन बेस्ड मज करान यह नेरान प्रोडक्ट सी तो ओशन मज नेर प्रोडक्ट ती करान रॉ
میٹیٖریَل ایز یوٗز فارسٹ بیسَس منٛز چھِ فارسٹَس منٛز یہِ نیران چھِ چیٖز تہِ چھِ أسۍ کَران را میٹیٖریَل ایز یوٗز ایٚگزامپٕل وٕچھ اَسہِ بَچو ایگرو بیسٕڈَس منٛز وٕچھ اَسہِ وِجٹیبٕل اویِل کاٹَن ٹیکسٹایل ڈیری پرٛوڈَکٹٕس لیدَر اِنڈَسٹِرٛی مِنرَل بیسٕڈَس منٛز وٕچھ اَسہِ آیرَن کاپَر ایلموٗنِیَم چھِ نیران میریٖن بیسٕڈَس منٛز وٕچھ اَسہِ سالٹ سی فُڈ فِش اویِل چھِ نیران فارسٹ بیسٕڈَس منٛز وٕچھ اَسہِ وُڈ پَلَب پیپَر بِلڈِنٛگٕز چھِ أسۍ بَناوان میڈِسَنٕز چھِ نیران اَتہِ وۄنۍ وٕچھو أسۍ آن دَ بیسِس آف سایز بَچو سایز مطلب گوٚو کوٗتاہ بوٚڑ اَتھ منٛز چھِ 2 ٹایپ اَکھ سُمال سِکیل اِنڈَسٹریٖز لارٕج سِکیل اِنڈَسٹریٖز سُمال سِکیل اِنڈَسٹریٖز منٛز چھِ أسۍ وٕچھان بَچو أسۍ چھِ گَرے بَناوان کانٛہہ چیٖز کاٹیج آر ہاوُس ہولڈ اِنڈَسٹری چھِ أسۍ اَتھ وَنان یہِ چھِ اَمِچ ایٚگزامپٕل سُمال بیسٕڈ اِنڈَسٹری أسۍ چھِ گَرے بَناوان کانٛہہ پرٛوڈَکٹ بَناوان اَتھٕ سۭتۍ بَناوان یا باسکٮ۪ٹ چھِ أسۍ بَناوان یا نٔٹۍ پوٹ چھِ بَناوان یا ہینٛڈی کرٛافٹ اَتھٕ کٲم چھِ أسۍ کَران تۄہہِ آسیو وٕچھمُت واریاہ اَتھٕ کامہِ سۭتۍ چیٖز باسکٮ۪ٹ پَتہٕ چھِ أسۍ کٕنان یہِ پرٛوڈَکٹ کٕنان مارکیٹَس منٛز یہِ چھِ سُمال سِکیل اِنڈَسٹری یہِ چھِ أسۍ گَرے بَناوان ہینٛڈ بیس بَناوان کانٛہہ چیٖز بَناوان پَتہٕ چھِ أسۍ کٕنان مارکیٹَس منٛز اَتھ منٛز چھِنہٕ بَچو اَتھ سُمال سِکیل اِنڈَسٹری منٛز چھِنہٕ زیادٕ أسۍ کَران زیادٕ ایماوُنٛٹ کَران زیادٕ پونٛسہٕ لَگاوان کِہیٖنۍ نہٕ اَتھ منٛز چھِنہٕ أسۍ زیادٕ پرٛوڈَکٹَس کَران اِستعمال کِہیٖنۍ نہٕ سُمال سِکیل وۄنۍ وٕچھو أسۍ لارٕج سِکیل اِنڈَسٹری دوٚیِم ٹایپ یُس چھِ اَمیُک لارٕج سِکیل اِنڈَسٹری منٛز چھِ أسۍ واریاہ پرٛوڈَکٹٕس کَران اِستعمال واریاہ پونٛسہٕ لَگاوان واریاہ ٹیکنالجیٖز کَران سُپیٖریَر ٹیکنالجیٖز کَران اِستعمال أتی بَناوان آٹوموبیلٕز بَناوان ہیوی مِشیٖنٔری بَناوان لارٕج سِکیلَس منٛز اَتھ منٛز چھِ اَسہِ واریاہ پرٛوڈَکٹ لَگان سُمال سِکیلَس منٛز چھِ أسۍ اَتھٕ کٲم یہِ نیران چھِ اَتھٕ سۭتۍ یُس أسۍ بَناوان چھِ سُہ چھِ أسۍ پَتہٕ مارکیٹَس منٛز کٕنان سُمال یُس أسۍ اَتھٕ سۭتی گَرے بَناوو کانٛہہ چیٖز سۭتۍ وۄنۍ وٕچھ اَسہِ بَچو آن دَ بیسِس آف سایز چھِ 2 اِنڈَسٹریٖز چھِ سُمال سِکیل اِنڈَسٹری لارٕج سِکیل اِنڈَسٹری سُمال سِکیل اِنڈَسٹریٖز منٛز چھِ کَمَے ہینٛڈی کرٛافٹٕز چھِ آمٕژ اَتھٕ کٲم یا باسکٮ۪ٹٕز چھِ أسۍ بَناوان پوٹ چھِ أسۍ بَناوان یِم چھِ ایٚگزامپٕل ییٚمہِ لارٕج سِکیلَس منٛز چھِ أسۍ آٹوموبیلٕز بَجہِ گاڑِ بَناوان یا ایروپٕلین بَناوان یا بٔڑۍ چیٖز بَناوان سُہ چھِ یِوان لارٕج سِکیل اِنڈَسٹری منٛز تہٕ سُمال سِکیلَس منٛز چھِنہٕ تیوٗتاہ پونٛسہٕ لَگان کینٛہہ تیوٗتاہ ایماوُنٛٹ لَگان کینٛہہ لارٕج سِکیلَس منٛز واریاہ ٹیکنالجی لَگان واریاہ ایماوُنٛٹ لَگان وۄنۍ وٕچھو أسۍ بَچو آنَرشِپ مطلب گوٚو یہِ آن دَ بیسِس آف آنَرشِپ کَلاسِفاے کِتھ کٔنۍ چھِ گژھان اِنڈَسٹِرٛی یہِ چھےٚ گورمٮ۪نٛٹ تہٕ گورمٮ۪نٛٹٕچ یہِ اِنڈَسٹِرٛی یہِ چھےٚ اِنسان سٕنٛز پَنٕنۍ پٔرسَنٕز اون اِنڈَسٹِرٛی مٲلِک کُس چھِ اَمہِ اِنڈَسٹِرٛی ہُنٛد آنَرشِپ چھِ أسۍ تٔتھی وَنان اَتھ تہِ چھِ بَچو 4 ٹایپ پرٛایویٹ سٮ۪کٹَر اِنڈَسٹِرٛی گٔے اَکھ ٹایپ سِٹیٹ اونٕڈ آر پَبلِک سٮ۪کٹَر گٔے 2 ٹایپ جویِنٛٹ سٮ۪کٹَر اِنڈَسٹِرٛی گٔے 3 ٹایپ ژوٗرِم چھِس کاپریٹِو سٮ۪کٹَر اِنڈَسٹریٖز گۄڈنیُک گوٚو پرٛایویٹ مطلب گوٚو یُس آسہِ اِنسانَس اونٕڈ اینٛڈ آپریٹِڈ باے اِنڈِوِجوَل یُس پَنٕنۍ تٔمِس آسہِ کانٛہہ اِنڈَسٹِرٛی آسہِ آر گرُپ آف اِنڈَسٹِرٛی یا سَماج چھِ واریاہ پَتہٕ چھِ بَناوان اِنڈَسٹِرٛی بَناوان تَتھ چھِ أسۍ وَنان پرٛایویٹ سٮ۪کٹَر اِنڈَسٹِرٛی مِثال کے طور پر ٹاٹا چھِ رِلاینٕس چھِ یہِ چھِ اِنسانَس پَنٕنۍ پرٛایویٹ اِنڈَسٹِرٛی اَتھ منٛز چھِ گرُپ 5-6 نفر سَمان پَتہٕ چھِ تِم بَناوان پَنٕنۍ اِنڈَسٹِرٛی یا پَنٕنۍ اِنڈَسٹِرٛی چھِ آسان اِنسانَس تَتھ چھِ أسۍ وَنان پرٛایویٹ وۄنۍ وٕچھو أسۍ دوٚیِم ٹایپ اَمیُک سِٹیٹ اونٕڈ آر پَبلِک سٮ۪کٹَر سِٹیٹ اونٕڈ مطلب گوٚو یُس گورمٮ۪نٛٹَس پَنٕنۍ آسہِ اِنڈَسٹِرٛی تَتھ چھِ أسۍ وَنان ایٚگزامپٕل چھِ اَتھ منٛز ہِندُستانی ایروناٹِکٕس لِمِٹِڈ اینٛڈ سِٹیٖل ایتھارٹی آف اِنڈیا لِمِٹِڈ یہِ چھِ اَمِچ ایٚگزامپٕل وۄنۍ وٕچھو أسۍ 3 ٹایپ جویِنٛٹ سٮ۪کٹَر اِنڈَسٹِرٛی یُس پرٛایویٹ تہِ آسہِ اِنڈِوِجوَل سٕنٛز تہِ آسہِ سِٹیٹٕچ تہِ آسہِ گورمٮ۪نٛٹٕچ تہِ آسہِ یَتھ منٛز جویِنٛٹ آسہِ دۄنوَے آسان جویِنٛٹ سٮ۪کٹَر اِنڈَسٹِرٛی چھِ أسۍ تٔتھی وَنان بَچو جویِنٛٹ سٮ۪کٹَر اِنڈَسٹریٖز آر اونٕڈ اینٛڈ آپریٹِڈ باے دَ سِٹیٹ اینٛڈ اِنڈِوِجوَلٕز آر اے گرُپ آف اِنڈِوِجوَلٕز ایٚگزامپٕل چھِ ماروٲتی اُدیوگ لِمِٹِڈ چھِ اَمِچ ایٚگزامپٕل جویِنٛٹ سٮ۪کٹَر اِنڈَسٹِرٛی وۄنۍ وٕچھو أسۍ کاپریٹِو سٮ۪کٹَر اِنڈَسٹِرٛی آر اونٕڈ اینٛڈ آپریٹِڈ باے دَ پرٛوڈوٗسٲرٕز آر سَپلایٲرٕز آف را میٹیٖریَل ؤرکٲرٕز آر بوتھ مِثال کے طور پر أسۍ چھِ وٕچھان مِلِک یہِ فیکٹری چھِ أسۍ وٕچھان سۄ چھِ
سَپلاے یُس کَران چھِ را میٹیٖریَل کَران چھِ سَپلاے یا ؤرکٲرٕس آر بوتھ کَران چھِ سَپلاے چھِ کَران ڈیری پرٛوڈَکٹٕس چھِ أسۍ بَچو وٕچھان تِم چھِ ایٚگزامپٕل کاپریٹِو سٮ۪کٹَر اِنڈَسٹِرٛیٖز پَگاہ پَرو أسۍ بَچو فیکٹٲرٕز اِفیکٹِنٛگ لوکیشَن آف اِنڈَسٹِرٛی آز وٕچھ اَسہِ کَلاسفِکیشَن آف اِنڈَسٹِرٛیٖز چھِ آن د بیسِس آف را میٹیٖریَل سایز تہٕ اونَرشِپ منٛز چھِ کَلاسفاے گژھان یِمَن را میٹیٖریَلَس منٛز چھِ 4 ٹایپ سایزَس منٛز تہِ چھِ أسۍ وٕچھان سُمال سکیل اِنڈَسٹِرٛی لارٕج سکیل اونَرشِپَس منٛز چھِ پرٛایویٹ سٮ۪کٹَر سِٹیٹ اونَر جویِنٛٹ سٮ۪کٹَر تہٕ کاپریٹِو سٮ۪کٹَر پَگاہ وٕچھو أسۍ بَچو فیکٹٲرٕز کٕم کٕم چھِ اِفیکٹ کَران لوکیشَن آف اِنڈَسٹِرٛی تہِ پَرو أسۍ پَگاہ أکِس ٹاپِکَس منٛز پٕلیٖز سٹے ایٹ ہوم اینڈ ٹیک کِیَر اللہ حافِظ